باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ گوٚبرو 1/6/2020، سبجیکٹ کشمیری، کلاس ففتھ۔ کیونکہ کمپیوٹرس منٛز چھِ أسۍ تھوڑا کینٛہہ روٗدمُت پرنَے، سُہ پرو، تَمہِ پتہٕ کرو أسۍ یِم خٲلی جایہِ۔ یُس تہِ کٲم أسۍ کرو، کٔرِتھ ہٮ۪کو، أسۍ کمپیوٹرس منٛز سٔمِتھ تھٲوِتھ تہٕ ضروٗرت وِزِ مٕژرٲوِتھ ہٮ۪کو۔ سمجھ؟ پوٗرٕ تھٲیزیو خیال۔ کمپیوٹر سۭتۍ چھُ گوٚبرو آز کل أسۍ سٲرسٕے دُنیاہس سۭتۍ جوٗڑِتھ۔ سمجھ چھُوا یِوان؟ یہِ کینٛژھا دُنیاہس کِژھ، یہِ دُنیاہس منٛز سپدِ، تَمِچ خبر تھاوان کمپیوٹر سۭتۍ أسۍ پوٗرٕ پٲٹھۍ لگان۔ أسۍ کُنہِ تہِ جایہِ آسو، أسۍ ہٮ۪کو کمپیوٹر سۭتۍ أکِس شخصس سوٗزِتھ تہٕ کتھ باتھ تہِ کٔرِتھ۔ سمجھ چھُوا یِوان؟ کمپیوٹر سۭتۍ اگر، وارٕ تھٲیزیو نظر، کمپیوٹر سۭتۍ اگر أسۍ جوٗڑِتھ تھاوو، أسۍ ہٮ۪کو کمپیوٹر سۭتۍ کٔرمٕژ کٲم چھاپِتھ تہِ۔ أسۍ ہٮ۪کو کمپیوٹر سۭتۍ موسیٖقی تہِ بوٗزِتھ، اگر اتھ سۭتۍ سپیکر جوٗڑِتھ تھاوو۔ بیٛاکھ قٕصہٕ چھُ، فِلم تہِ ہٮ۪کو کمپیوٹرسٕے پٮ۪ٹھ وٕچھِتھ۔ اگر أسۍ اتھ منٛز فِلمہِ ہٕنٛز ڈِسک برو، تیٚلہِ ہٮ۪کو کمپیوٹرس پٮ۪ٹھ فِلم تہِ وٕچھِتھ۔ کمپیوٹر ورٲے ہٮ۪کو نہٕ آز کل دُنیاہس، وارٕ بوٗزِو، کمپیوٹر ورٲے ہیٚکہِ نہٕ آز کل دُنیا پٔکِتھٕے۔ کمپیوٹر چھُ تجارتس منٛز، ساینسی تجربہٕ کرنس منٛز، ہسپتالن منٛز، دفترن منٛز، مواصلاتس منٛز تہٕ تحقیقس منٛز بے شمار کامہِ کران۔ سمجھ چھُوا یِوان گوٚبُر میانیو؟ دۄہ کھۄتہٕ دۄہ چھُ کمپیوٹر طاقتور، دۄہ کھۄتہٕ دۄہ چھُ کمپیوٹرُک طاقت ہُران۔ نٔوۍ کمپیوٹر چھِ، نٔوۍ کمپیوٹر سٮ۪ٹھاہ طاقتور۔ امہِ سۭتۍ ہیٚکہِ انسان کینٛہہ تہِ کٔرِتھ۔ لہذا تھوٚو تۄہہِ یاد، تۄہہِ مۄکلیو وٕنکیٚنَس کمپیوٹرُک لیسن۔ امہِ پتہٕ چھِ اتھ منٛز کینٛہہ خٲلی جایہِ۔ وۄنۍ چھِ اَسہِ سوال، سوال کرو أسۍ امہِ پتہٕ، مگر گۄڈٕ کرو أسۍ یِم خٲلی جایہِ۔ خٲلی جایہِ پٔرِو۔ سمجھ چھا یِوان؟ نمبر 1، ماؤس چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان، یعنی ماؤس چھُ CPU سۭتۍ جوٗڑِتھ آسان، CPU سۭتۍ آسان جوٗڑِتھ۔ نمبر 2، کی بورڈ چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان، کی بورڈ چھُ کمپیوٹرس سۭتۍ جوٗڑِتھ آسان۔ شاباش۔ صاف لیکھزیو، شفاف لیکھزیو۔ نمبر 3، نٔوۍ کمپیوٹر، نٔوۍ، وارٕ تھٲیِو، نٔوۍ ڈیش ڈیش آسان چھِ سٮ۪ٹھاہ طاقتور۔ نوٚو کمپیوٹر چھُ آسان طاقتور۔ نمبر 4، کمپیوٹر سۭتۍ چھِ أسۍ ڈیش ڈیش کامہِ کٔرِتھ ہٮ۪کان، واریاہ کامہِ، یعنی اَتی واریاہ۔ نمبر 5، فِلم تہِ ہٮ۪کو ڈیش ڈیش پٮ۪ٹھ وٕچھِتھ، یعنی فِلم تہِ ہٮ۪کو أسۍ کَتھ پٮ۪ٹھ وٕچھِتھ؟ کمپیوٹرس پٮ۪ٹھ۔ صاف شفاف لیکھزیو، وۄنۍ کُنہِ قٕسمٕچ کانٛہہ غلطی گژھیو تہٕ اللہ تعالیٰ کٔرِو کامیاب، بیٚیہِ گژھِ گرِ یاد کرُن۔